پیارے بچو، ناظرین، السلام علیکم۔ آز پرو أسۍ حصہ نثرُک سبق، یتھ ناو چھُ آزمائش شرط ہے، آزمائش چھِ شرط۔ ایک بوڑھے آدمی نے مرتے وقت اپنے اکلوتے بیٹے کو نصیحت کی کہ بیٹا، آزمائے بغیر کسی کو اپنا دوست نہ بنانا اور کسی نہ کسی مرحلے پر اپنے عزیزوں اور رشتہ داروں کو بھی کسی آزمائش کے وقت ضرور پرکھنے کی کوشش کرنا۔ ایک بوڑھے آدمی نے مرتے وقت، ایک بُڈٕ موٚہنی مرن وِزِ، مرنٕکۍ وقتہٕ، اپنے اکلوتے، اکلوتے گوٚو ایک ہونا، اَکَے نیٚچوٗ آسُن، یعنی کُنُے اوس۔ اکلوتے بیٹے کو نصیحت کی، أمِس پننِس أکِس کُنِس نیٚچوِس کوٚرُن نصیحت کہ بیٹا، دوٚپنَس، نیٚچویا، آزمائے بغیر، آزماونہٕ ورٲے، کسی کو اپنا دوست نہ بنانا، آزمٲیشہِ ورٲے بنٲیزِ نہٕ پنُن دوست کٕہٕنۍ۔ اور کسی نہ کسی مرحلے پر اپنے عزیزوں، کُنہِ نہ کُنہِ مرحلس پٮ۪ٹھ عزیز یِم رشتہٕ دار چھِ، عزیز گٔے پیارُن، یِم ٹٲٹھۍ آسن، تہٕ یِم گٔے دوست یِم آسن، یِم ہسا عزیز دوست رشتہٕ دار آسنَے، تِمن کٔرۍزِ کٲم، اور رشتہٕ داروں، بیٚیہِ رشتہٕ داروں کو بھی کسی آزمائش کے وقت ضرور پرکھنے کی کوشش کرنا۔ دوٚپنَس، یِمن تہِ ہسا کٔرۍزِ ژٕ کٲم، یِم تہِ آزمٲیزٮ۪کھ، یِم تہِ آزمٲیزٮ۪کھ، چاہے رشتہٕ دار چھِ یا دوست چھِ، تاکہ آئندہ کے لیے تمہیں تجربہ حاصل ہو، تِکیازِ ژےٚ گژھی آیندٕ خٲطرٕ پتہٕ تجربہٕ حٲصِل۔ کچھ دنوں بعد بوڑھا مر گیا، کینٛہہ دۄہو پتہٕ موٗد یہِ بُڈٕ بِچار۔ اور بیٹے نے باپ کی باتوں کو آزمانے کے لیے اپنی بیوی اور اپنے قریبی دوستوں کی آزمائش کا تہیہ کر لیا۔ تہٕ دَپان ییٚلہِ ہسا یہِ أمِس مول موٗد، تہٕ مول مرنہٕ پتہٕ بیٹے نے باپ کی باتوں، أمۍ نیٚچوۍ یِم أمِس مٲلۍ کَتھٕ آسہٕ ونمَژٕ، کو آزمانے کے لیے، یِم کَتھٕ آزماونہٕ باپتھ اپنی بیوی تہٕ پنٕنۍ خانداری اور اپنے قریبی گٔے نزدیٖکی یِم ٲسۍ دوست کی آزمائش کا تہیہ کر لیا۔ تہیہ کرنا گوٚو ارادہ کر لیا، ٹھان لینا، من بنانا۔ أمۍ ہسا دوٚپ، بہٕ کرٕ بہٕ خانداری تہٕ بیٚیہِ نزدیٖکی دوستن آزمٲیش۔ اس کا دوست بہت ہی چالاک تھا، تٔمۍ سُنٛد دوست اوس سٮ۪ٹھاہ چالاک، اور مقامی حاکموں کے لیے مخبری، جاسوسی کا کام کرتا تھا۔ تہٕ دَپان، ییٚمۍ سُنٛد دوست ہسا اوس سٮ۪ٹھاہ چالاک، مقٲمی حاکم، ییٚمہِ جایہِ سُہ روزان ٲسۍ، تَتہِ یِم حٲکِم ٲسۍ، یعنی حکوٗمتَس منٛز یِم ٲسۍ افسر وغیرہ، تَتہِ یِم حکوٗمتَس منٛز ٲسۍ، تہٕ تِمَن ہُنٛد اوس یہِ مُخبِر۔ وقتُک حکوٗمتُک اوس یہِ مُخبِر۔ مُخبِر گوٚو جاسوٗسی یُس کران، اس کا کام کرتا تھا، یہِ اوس جاسوٗسی ہٕنٛز کٲم کران۔ وہ اس نوجوان کے گھر میں آیا جایا کرتا تھا۔ سُہ اوس یِوان أمِس نوجوان سُنٛد گرٕ، یِوان گژھان اوس أمِس بٕڈٕ سٕنٛدِس نیٚچوِ سُنٛد۔ اور اس کی بیوی کو بھابھی کہہ کر پکارتا تھا۔ أمِس بٕڈٕ سٕنٛدِس نیٚچوِس اوس یہِ وَنان، أمۍ سٕنٛز خانداری، بٕڈٕ سٕنٛدِ نیٚچوِ سٕنٛز خانداری اوس وَنان، "ژٕ ہسا چھَکھ مےٚ بھابھی، یعنی بٲے کاکٕنۍ۔" بٲے کاکٕنۍ کٔرِتھ اوسُس آلو کران۔ ایک روز نوجوان کسی کام سے شہر چلا گیا۔ اَکہِ دۄہ گوٚو کٔمۍ تام کامہِ باپتھ یہِ نوجوان شہر کُن۔ اور واپسی پر قصائی کی دکان سے، واپسی پٮ۪ٹھ آو یہِ پُج دُکان، قصائی گوٚو پُج سُنٛد دُکان۔ واپسی پر قصائی کی دکان سے سری پائے، سری پائے۔ یِم أنۍ اَتہِ کَلہٕ تہٕ بیٚیہِ أنِن کھرٛیٖنٛٹۍ، کٲشِر پٲٹھۍ جانوَر سٕنٛدِ کَلہٕ تہٕ زنٛگہٕ أنِن۔ کَلہٕ تہٕ کھرٛیٖنٛٹۍ وَنان کٲشِر۔ خرید کر لایا، أنِن مۄلَس تَس نِش۔ اس نے سوچا کہ اپنے مرحوم باپ کی نصیحت کو پرکھنے کے لیے یہ ایک اچھا طریقہ ہے۔ دوٚپُن، یُس ہسا مےٚ مٲلۍ مرحوٗم گوٚو، یُس موٚمُت اوس أمِس، گُزریومُت اوس مول، تہٕ تٔمۍ یۄس مےٚ نصیحت کٔر، تہٕ وۄنۍ پرکھٕ ہا بہٕ یہِ۔ پرکھن خٲطرٕ چھِ یہِ بَڑٕ اَصٕل۔ کیٛاہ؟ کے لیے ایک اچھا طریقہ ہے۔ یہِ چھِ تٔمۍ سٕنٛز آزمٲیش پرکھن خٲطرٕ اَکھ اَصٕل طریٖقہٕ، زنٛگ تہٕ کھرٛیٖنٛٹۍ۔ چنانچہ ایک تھیلے میں سری پائے، أکِس ٹھیلَس منٛز، اَتھٕ ٹھیلَس منٛز اوٚن أمۍ کیٛاہ؟ سری گٔے کَلہٕ تہٕ پا گٔے زنٛگہٕ، یعنی چاروٲے سُنٛد کَلہٕ تہٕ کھرٛیٖنٛٹۍ۔ لے کر جب وہ گاؤں واپس پہنچا، ووت یہِ گام واپس پَنُن، ییٚتہِ روزان اوس، تو خاصی رات ڈھل چکی تھی، ژیر اوس۔